هذا في تهلي ام هاشمي ميا منستري فانيدار مگر یہ ہزائی قتل کرنا ام ہر چھ دہ دہ برون بیان دتمت ہمسایا نش کہ مش ونان ہیر باب تہ بمار مش ونان خاندار تہ بمار مے ہنان تین مین سوری انگنا چکر کیا تین مین سوری انگنا چکر کل کل خاصا حساب مکان یہ یم سے تھا پترا تم سن بائی چھ گسان بازر خبر کہ انیا رتا زہادی کس مائی دبستان کیا بیا اپنے چھ چھ سوفون تم سن ونن ہا چھ بائس اور بہاتاس اور بن ہا سامان گھر مے کور گئی بوئے فون چھ سوفول آو سو یا برون پاپات پہن تم سن ونن چھ موی ہا سات کان تکن کم مار تم سا پچھ یم انچ انچ پرائی یہ اور بار پرائی یا پار ہا چھ کام کر گم زخمی سین ہا چھ گوس گئی بائن تم مار سین ہا چھ گوس تو تا کرتا یم صاف اشتہ کی اشتہ چھ تون دینے اشتہ چھ کان تہ مائی گہ اشتہ چھ پاپ چھ پاپ اگر مائی تا پچھ وا چھ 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 و